فلک، کوٗتاہ آسان زونُتھ ژےٚ وَنُن، بہٕ دِمَے کٕنۍ تہٕ کَلہٕ پھاٹراوُن۔ أتھۍ چھا محبت وَنان؟ ہتے فلک، اَزَے توٚرُم سورُے فِکرِ۔ ژٕ نَے چھَکھ نہٕ محبت ٲسمٕژ مےٚ سۭتۍ کران، ژٕ چھَکھ ٲسمٕژ ناٹک کران۔ ناٹک؟ ہتا بوزِ عرفان، ژےٚ ہا باسی وٕنہِ واریاہ کینٛہہ۔ ژےٚ ہا باسی فلک چھِ مےٚ سۭتۍ ناٹک کران، مگر بہٕ نہ چھَسے نہٕ ناٹک کران، نہ کوٚرمَے زانٛہہ ناٹک۔ بیٚیہِ چھا وَنان بے وفا؟ بے وفا بنٲوٕس بہٕ چانیو کتھو، چٲنۍ اَپزن۔ ژٕ ہے سمجھکھ، عرفانن ووٚن مےٚ نِش اَپُز۔ عرفانن ہے ووٚن نہٕ ژےٚ کِہیٖنۍ اَپُز۔ ژےٚ ہے وَنے مےٚ اوترٕ تہِ فلک کَتھ بوز۔ ژےٚ نے بوٗزُتھ نہٕ تَمہِ ساتہٕ یہِ دٔلیٖل۔ بوز یہِ فلک، حقیٖقت ہے چھےٚ یہِ۔ ییٚلہِ چون تہٕ میون رِشتہٕ ہیوٚتُن سپدُن، میانیو گرِکیو ہے بوٗز یہِ کَتھ تَمہِ پتہٕ۔ تِمو ہے سوٗز مےٚ شیٚش۔ عرفان، أسۍ چھِ بوزان ژٕ چھُکھ ہٮ۪وان رِشتہٕ کَرُن عبدالغنی نہِ کورِ سۭتۍ۔ تَمہِ پتہٕ ہے ووٚن مےٚ تِمن، یہِ چھُ صحیح۔ پتہٕ آیہِ مےٚ تَتھ اندر پیٚتٕر، ییٚمۍ بہٕ انڈر پریشر اوٚنُس۔ دوٚپنم، چٲنۍ مٲلۍ چھُ رِشتہٕ کوٚرمُت پننِس رِشتس منٛز۔ ژےٚ چھُے نہٕ اور رِشتہٕ کرُن کینٛہہ۔ تَمہِ پتہٕ ہے کوٚر مےٚ معلوٗم یہِ کۄس لڑکی چھےٚ۔ تَمہِ پتہٕ اوسُس بہٕ تٔمِس لاکھ کوٗشِش کران، مےٚ چھِ فلکس سۭتۍ گٔنٛڈِتھ۔ چون تہٕ میون رِشتہٕ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ سُے ہے اوسُس بہٕ، سُے ٹینشن اوسُم دٮ۪ماغس منٛز۔ سُے اوسُس بہٕ تٔمِس گاڑِ منٛز کڑان۔ صوبیا، چون تہٕ میون رِشتہٕ نَے گژھِ نہٕ۔ بہٕ اوسُس یِمے کتھ تٔمِس ونان۔ اَدٕ ژےٚ نَے بوٗز نہٕ کٕہٕنۍ کتھ میٲنۍ۔ اچھا ٹھیٖک، ژٕ ہا چھُکھ مےٚ یِم کتھٕ ونان۔ مےٚ وَن تہٕ ژٕ اکھ کتھ، ژٕ کیٛاہ اوسُکھ تٔمِس لڑکی سۭتۍ تتھ ویٖڈیوَس پٮ۪ٹھ کران؟ بیٚیہِ چھِ تتھ ویٖڈیوَس چھِ آواز بنٛد۔ بہٕ کیٛاہ مانہٕ چون؟ مےٚ کیٛاہ پتہ چھُ ژٕ کیٛاہ چھُکھ تٔمِس ونان؟ سۄ کیٛاہ چھے ونان ژےٚ؟ بہٕ نہ مانہٕ یہِ۔ فلک، بہٕ ہا چھُس تٔمِس ویٖڈیوَس منٛز یِہے کتھ ونان، صوبیا، چون تہٕ میون رِشتہٕ سپدِ نہٕ کینٛہہ۔ مےٚ ہا چھُ فلکس سۭتۍ گٔنٛڈِتھ۔ تِمے کتھٕ چھِ أسۍ تتٮ۪ن کران، تتٮ۪ن ہا چھِنہٕ خۄدا رٔچھِنۍ أسۍ کانٛہہ غلط کتھ کران۔ بیٚیہِ تہِ چھِ مےٚ پَے، یہِ ویٖڈیو کٔمۍ اوٚن ژےٚ نِش؟ اگرے ژٕ بوزکھ، تَمہِ پتہٕ کیٛاہ سپدِ ہا مےٚ سۭتۍ؟ ہتے، تیٚلے دِکھ نالہٕ۔ مےٚ ہا چھِ ژۄپٲرۍ فلک دُشمن، ژۄپٲرۍ۔ ژٕ نہ چھکھ نہٕ ٹوٹلی عرفانُک کِہیٖنۍ بوزان۔ بہٕ ہسا چھےٚ حقیٖقت ونان۔ ژٕ نہ چھکھ نہٕ یہِ حقیٖقت تہِ سمجھان، عرفان چھُ سچٲے ونان۔ ژےٚ چھے دِل کِنہٕ کٔنۍ چھے؟ مےٚ ہا بنے وۄنۍ کٔنۍ، یہِ بنٲوتھن کٔنۍ۔ ٲسٕم نہٕ کٔنۍ کینٛہہ، مگر بنٲوتھن ژےٚ کٔنۍ۔ بہٕ کیٛاہ بوزے چون؟ بہٕ نہ بوزے نہٕ چون۔ مےٚ تَگہِ پانَے گژھُن۔ مےٚ چھَنا زنٛگ۔ مل کے یہ وعدہ کریں، نہ ہوں گے کبھی جدا، رب سے یہ دعا کریں۔ ہاے خۄدا، کیٛاہ وَنہٕ بہٕ أمِس عرفانَس؟ کۭژاہ کٲم ٲسٕس کران خوشی سان یَتھ گَرَس۔ کامہِ منٛز چھُم نہٕ دِل تہِ لگان۔ یَنہٕ پٮ۪ٹھ ییٚمِس عرفانُن یہِ ویٖڈیو وٕچھ أمِس کورِ سۭتۍ، تَنہٕ چھُم نہٕ قرارٕے۔ لالَس تہِ کیٛاہ وَنہٕ؟ سونٛچان چھَس، کَرٕ ہا تہٕ کَرٕ کیٛاہ؟ ہتا عرفان، یُس ژےٚ مےٚ یہِ زخم دیُتُتھ، یہِ نہ مَشی نہٕ مےٚ۔ خۄدا۔ عرفان صٲب، رِشتہٕ کِس بارس منٛز کیٛاہ کریاوٕ تۄہہِ؟ چلو، چلو، یا عرفان صٲبنِس؟ یا عرفان صٲبنِس رِشتہٕ کِس بارس منٛز کیٛاہ کریاوٕ تۄہہِ؟ کرو، کرو انشاءاللہ، وُنہِ چھِ کیٛاہ چھِ ونان، ٲس نتہٕ پہم رژھ کھنٛڈ۔ پتہٕ ونیاو تۄہہِ أسۍ کھٮ۪وو سالہٕ مِٹھا۔ ہے، کھٮ۪وو، کھٮ۪وو، ژٕ مہ ہٮ۪تھ کٕہٕنۍ تہِ ٹینشن، ژٕ کھٮ۪وو سال۔ ژٕ تہِ کھیٲوِتھ کینٛہہ، بہٕ چھُس تُہنٛدسٕے انتظارس منٛز حظ۔ الحمدللہ، الحمدللہ، بقایا چھُو حظ ٹھیٖک پٲٹھۍ؟ اہن حظ، ٹھیٖک پٲٹھۍ حظ۔ بہٕ حظ کرے ژےٚ یورے فون، ژٕ مہ ہسا ٹینشن کٕہٕنۍ۔ غلام حسنس گژھِ نہٕ طارق صٲب مٔشِتھ۔ کینٛہہ نہ حظ پرواے، کینٛہہ نہ حظ پرواے۔ چلو، چلو، بِہِو حظ رۄبس حوالہٕ۔ اچھا، السلام علیکم۔ وعلیکم السلام۔ ہے، پٔزۍ پٲٹھۍ پیوٚو مےٚ اَمہِ طارق صٲبن یہِ ہوٗنۍ لوٚٹ یاد۔ بہٕ لوٚگُس پننِس کارس۔ أمِس عرفانس آسہِ شک، ٹٲٹھۍ صٲبس آسہِ گوٚمُت یہِ مٔشتٕے۔ ہتا عرفان۔ گرِ ما آسہِ، تَتی سَمکھِ۔ بہٕ کَرٕ گۄڈٕ أمِس ماجہِ سۭتۍ۔ ہے سُلا! سُلو! وَن حظ۔ ہے، أتۍ چھُکھا؟ ہے، وَن حظ، بہٕ حظ چھُس ییٚتہِ۔ ہے، اَتہِ تھٲیزِ نظر وظر، بہٕ آسہٕ باغس کُن نظر۔ ہے، اَدٕ حظ، نیٖر حظ، نیٖر حظ۔ خیالات تھٲیزِ۔ اَدٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ ہتا سلطان، اَمہِ کھۄتہٕ ویٖڈیو ہاو تہٕ ژٕ فلکس۔ فلک نہ گژھِ نہٕ عرفانس نِش جُدا، نہ ہیٚکہِ اَسہِ جُدا کٔرِتھ کانٛہہ۔ تِکیٛازِ مےٚ چھُ پٔزۍ پٲٹھۍ محبت کوٚرمُت فلکس سۭتۍ۔ بیٚیہِ تہِ فلکن تہِ وٕچھ واریاہ مُصیٖبت میانہِ رنگۍ۔ کٕہٕنۍ نہ چھُنہٕ فلکس پوٚز وَنان۔ پانہ مےٚ چھُ باسان بہٕ گژھٕ مٔنٛزِم یٲرِس آز گرٕ۔ بہٕ دَپس، ژٕ گژھ فلکُن، ژٕ گنٛڈ دۄہ، چاہے کینٛہہ تہِ گژھِ۔ بہٕ نہ پھِرٕ نہٕ وۄنۍ باز کینٛہہ۔ بہٕ کرٕ یہِ رِشتہٕ۔ تِکیٛازِ دۄہ دۄہ چھُ گژھان، اَتھ رِشتَس چھےٚ گانٛد وَسان۔ فلک تہِ چھےٚ یَپٲرۍ سونٛچان، عرفان چھُ زورٕ کران۔ مگر پانہ، وۄنۍ یُس تہِ اَتھ بٕتھِ یی، بہٕ مانہٕ نہٕ کٲنٛسہِ ہُنٛد۔ چاہے ٹوٹھ تہِ یِن وۄنۍ، تٔمۍ سُنٛد تہِ مانہٕ۔ ہتا عرفان، کوتاہ ٲسٕس یِمن وٮ۪سن نِش چون تھٮ۪کان۔ وۄنۍ اگر یِمے وٮ۪سہٕ بوزنم کہِ ژٕ اوسُکھ مےٚ سۭتۍ ناٹک کران، یِمے وٮ۪سہٕ ییٚتہِ دِنم پاوٕ۔ کوتاہ اعتبار کوٚرُم۔ وٕچھ میٲنِس اعتبارس کیٛاہ کوٚرُتھ ژےٚ۔ ہا میانہِ خۄداے، میٲنِس تقدیٖرس کیٛاہ اوس یہِ لیکھِتھ؟ مےٚ گٔے نہٕ زانٛہہ خوشی حٲصِل۔ مےٚ چھِ زِندگی منٛز غمٕے یوت وٕچھمٕتۍ۔ جنم جنم ملیں گے ہم، مل کے یہ وعدہ کریں گے، نہ ہوں گے کبھی جدا، رب سے یہ دعا کریں گے۔ جنم جنم ملیں گے۔ ہتا عرفان، بیٚیہِ اوس یہِ ما وَنان، ژےٚ کیٛازِ ووٚنُتھ مٔنٛزِم یٲرِس؟ مٔنٛزِم یٲرِس وَنان، اَدٕ کیٛاہ کَرٕ ہا؟ ژےٚ تٔتھۍ لایق کوٚرتُے مےٚ۔ نہ تھوٚوتھم عزت، نہ تھوٚوتھم کینٛہہ۔ چھُنہ صلاح، گۄڈٕ رَٹہٕ بہٕ سِگریٹ، پَتہٕ چھُ سہل۔ ییٚتہِ چھا حظ کانٛہہ؟ کِہیٖنۍ حظ ٹوٹھ، بہٕ حظ اوسُس ییٚتی اوسُم کامہِ رَژھا دُکانَس۔ کیٛاہ خٲرٕے اوسا؟ اَہَن ٹاٹھیا، خٲرٕے اوس، مےٚ اوس دُکانَس پٮ۪ٹھ کامہِ رَژھا، مےٚ اوس اوٗرۍ ہوٹلَس پٮ۪ٹھٕے گژھُن۔ نہ، آز حظ چھُ یَوُن آمُت۔ ہتا ٹاٹھے، کُسُے یَوُن؟ یہِ چھُ پٮ۪وان ہوٹلَس پٮ۪ٹھ کَرُن، ژےٚ چھی پَیی آز چھُ پٮ۪وان۔ ترٛاو پَکھ مےٚ ترٛٲیِو زٔمیٖنَس پٮ۪ٹھ۔ وَلہٕ حظ کینٛہہ نہ چھُنہٕ، وَلہٕ حظ بہٕ حظ ترٛاوٕ تَپٲری، کینٛہہ نہ چھُنہٕ۔ پَکھ حظ کھَس حظ۔ کھَس حظ ہُپٲرۍ، کھَس حظ ہُپٲرۍ۔ اچھا کھَس اَپٲری۔ لوٚت حظ۔ کھَس حظ۔ یہِ اوس وَنان، مےٚ وَن أمِس مٔنٛزِم یٲرِس۔ جِگر دَزان۔ بہٕ گوس تَمے ساتہٕ عرفان صٲبَس گَرٕ۔ گَرِ وُچھُم نہٕ کِہیٖنۍ تہٕ گوسَس ہوٹلَس پٮ۪ٹھ۔ ٹھیٖک۔ تَتی روٚٹُم زۄچہِ کٲرمَس نالہٕ۔ مےٚ دوٚپُس، "یہِ کیٛاہ دٔلیٖلا؟" تِم چھِ ٲسمٕتۍ یَژھان أمِس عرفان صٲبَس سۭتۍ رِشتہٕ کَرُن۔ اچھا۔ ڈاکٹر صوبیہ سۭتۍ۔ اچھا، اچھا۔ تہٕ عرفان صٲب چھُنہٕ مانان کِہیٖنۍ۔ کوریا، بہٕ وَنَے ژےٚ وۄنۍ ژھوٚٹی، أسۍ کَرو آرام سان، بہٕ یِمہٕ اوٗرۍ، أسۍ کَرو أتی کَتھ۔ بہٕ وَنَے ژےٚ سٲلِم دٔلیٖل، باقٕے ٹٮ۪نشَن مہٕ ہےٚ ژٕ کٕہٕنۍ، سُہ چھُ عرفان صٲبَس چھُنہٕ کٕہٕنۍ تہِ خطا۔ ٹھیٖک۔ ژٕ روزِ خۄش اِنشاءاللہ، سُہ نہ چھُنہٕ کوریا تَتہِ ٹوٹل مانان کِہیٖنۍ، سۄ چھِ سۄے کوٗر ییٚمِس ناو چھُ ڈاکٹر صوبیہ، باقٕے چھُنہٕ کِہیٖنۍ نہٕ۔ کِہیٖنۍ۔ ڈاکٹر صوبیہ؟ ہتا عرفان، کتہِ ڈاکٹر صوبیہ، کتہِ غریٖب فلک؟ وۄنۍ تے کرٕ بہٕ پتہ یہِ۔ کوٚتاہ چھُ واتُن وُنہِ؟ ییٚتی چھِ حظ؟ ہاں؟ یہِ کُن تھاوا گٲڑۍ؟ اَدٕ حظ وَس حظ ژٕ، نیر حظ ژٕ وۄنۍ۔ ہے، وَس ژٕ بۄن باغَس کُن، نظر دِنہِ۔ اچھا، پَکھ حظ وَلہٕ حظ۔ مےٚ حظ گوٚو لیٹ تہٕ وۄنۍ سہل چھُ۔ یَپٲری چھُو حظ؟ اَہَن گوٚبرا، پَکھ اَپٲری۔ ہے، دَپے مےٚ حظ نیر ژٕ، مےٚ حظ گوٚو لیٹ وۄنۍ۔ یہِ حظ چھُکھ بنٛد تھوٚومُت گیٹ۔ یِمو چھُ مۄہنِیو دھوکَے کوٚرمُت۔ اَتھ چھُ توتہِ دِوان نظر۔ گوٚبرا، ژےٚ یِمن لوفرن سۭتۍ لوگُکھ، ژےٚ چھا پتہ زٔمیٖن کپٲرۍ چھُ اَسہِ؟ ہتا ٹاٹھیا، بہٕ کَمن لوفرن سۭتۍ چھُس پکان؟ اَہن، اَدٕ کیٛاہ؟ اَتھ چھُکھا پننِس کارس واتان کینٛہہ سُہ ژھوٚکُن تھوکُن؟ ہے نا ٹاٹھیا، کار پنُن چھُ، سُہ بَریا ترٛاوُن؟ نا، مےٚ چھُ تران سمجھ، خاص چھُنہٕ حظ واتان تتھ کینٛہہ۔ ہے نا ہتا ٹاٹھیا، کیٛاہ چھُکھ بوزان؟ پنُن کار ترٛایا کانٛہہ؟ سورُے چھُ تٔتھۍ پٮ۪ٹھ، بہٕ چھُس پننِس کارس واتان۔ پتہٕ دِکھ ژٕ مےٚ اوکُن پہمتھ، کیازِ بعض وقتن چھنہٕ آسان رۄپیہِ 10 تہِ۔ ژٕ نہ ہیٚزن سُہ ٹٮ۪نشن، ژےٚ پنُن نیٚچوٗ چھُکھ۔ البتہٕ پننِس کارس وات، بیٚیہِ سونٛچ جان کیٛاہ گوٚو تہٕ ناکارٕ کیٛاہ گوٚو۔ ہتا ٹاٹھہِ، کم کتھ چھُ کران؟ امے موٗجوٗب بُلوتھ سا بہٕ ژےٚ یور۔ وٕچھ ٹاٹھیا، اللہ تعالیٰ ہن چھُے ژےٚ یوٗت عزت دیُتمُت، مگر ژٕ نہ چھُکھ نہٕ کٲنٛسہِ ہٕنٛز کَتھ سمجھان کینٛہہ۔ ٹاٹھیا، ژٕ نہ چھُکھ نہٕ یہِ سونٛچان، اَمہِ رِشتہٕ سۭتۍ ما گژھِ کٲنٛسہِ ہٕنٛز زندگی تباہ، اَمہِ رِشتہٕ سۭتۍ ما واتہِ کٲنٛسہِ آزار۔ مگر سُہ کُس آز سونٛچان؟ آز چھِ سٲری بس غرض مند۔ دولت، دولت، دولت۔ ہتا ٹاٹھیا، یہِ دولت کٔمۍ نی سۭتۍ؟ وۄنۍ نِکھ ژٕ، وۄنۍ نِمہٕ بہٕ۔ ہتا ٹاٹھیا، ژٕ تہِ اوسُکھ پننہِ وقتہٕ لۄکُٹ جوان اوسُکھ۔ تَمہِ دۄہ وٕچھُکھ ژٕ کیٛاہ آسہٕ ہاکھ سونٛچان۔ مگر تُہۍ حظ چھِو سٲری مے پتہٕ لٔگۍ مٕتۍ۔ بس عرفان، بس عرفان، میون حظ چھُنہٕ بوزان کٕہٕنۍ۔ کر دم۔ مےٚ برونٛہہ کنہ پہاڑا کانٛہہ شاہ کھالنس۔ کتھ چھے آمژٕ؟ ہتا ٹاٹھیا۔ کیٛاہ چھُکھ ونان؟ ہتا ٹاٹھیا، بہٕ چھُس صحیح ونان۔ یہِ نہ چھَنہٕ کانٛہہ کتھ۔ یتھ موقعس پٮ۪ٹھ ہا کرِ پرٛٮ۪تھ کانٛہہ یی۔ بہٕ نہ چھُس نہٕ یژھان میانہِ سۭتۍ گژھِ کٲنٛسہِ زندگی تباہ گژھٕنۍ۔ ژٕ چھُکھ خالی لوٚگمُت رِشتس پتہٕ۔ ہتا ٹاٹھیا، بہٕ ہسا چھُس واریاہ احترام کران تہٕ روزے تہِ کران، مگر امیُک مطلب ما گوٚو یہِ ژٕ انکھ مےٚ انڈر پریشر؟ ژٕ ونکھ پننِس رِشتس منٛز کر، مگر ٹاٹھیا، تمہِ وِزِ کتہِ ٲسۍ مےٚ یِم رِشتہٕ دار؟ تمہِ ساتہٕ کتہِ ٲس یہِ ڈاکٹر صوبیہ؟ کر دم۔ ہوٗنۍ لٹیا، وَنان آسے ژےٚ پرٛژھِتھ۔ لوگُم اورٕ ییٚمہِ، یہِ نہ چھُسے ژےٚ بہٕ کران۔ یہِ چھِ مٲلۍ جنت گارن تھوٚمُت مےٚ ؤنِتھ۔ اَمہِ رِشتٕچ ذِمہٕ دٲری چھے۔ وَنان وَنان نہٕ نتہٕ ژےٚ۔ ژٕ کُس گوٚکھ؟ ژےٚ کوٚرُتھ یوٗت جُرت مےٚ وَنُن سُم۔ یا تہِ مےٚ پانے کَرُن۔ ہتا ٹاٹھیا، بوز کَتھ۔ ژٕ تہِ چھُکھ یِوان جذباتہ لگاونہٕ۔ میٲنۍ تہِ بوز اکھ کَتھ۔ چاہے وۄنۍ کیٛاہ گژھِ، بہٕ نَے ہٮ۪کَے۔ وۄنۍ ہا گژھے غنیَس گرٕ، گرٕ۔ ژےٚ کۄکرٮ۪ن ہا بیٚہنہٕ بہٕ زارٕ پار کرنہٕ۔ وۄنۍ ہا تگہِ مےٚ غنیَس گرٕ گژھُن، ژےٚ کۄکرٮ۪ن ہا کرنہٕ بہٕ زارٕ پارٕ۔ کینٛہہ نہ دِمے نہٕ غنی نہِ رِشتہٕ کرنہٕ گٔے، تیٚلہِ چھُم نہٕ غلام حسن ناو۔ اگر نہٕ فِکرِ تارے گژھ، بیٚیہِ وَنہٕ تٔمِس، گۄڈٕ ژَٹے بہٕ تٔتی اَتھ موٗل۔ وۄتھ پَکھ سا پانہ، گژھٕ ہا أمِس گرے گۄڈٕ۔